اَمہِ خٲطرٕ پیوٚو مومنیٖنن پامہٕ تہٕ رٮ۪ژھٕ رٹنہِ۔ ژےٚ تہٕ مےٚ ووٚنُکھ، ژٕ چھُکھ رافضی۔ مےٚ دوٚپ، قبوٗل، بہٕ چھُس، مگر یہِ محبت ترٛووُم نہٕ یَلہٕ کِہیٖنۍ۔ ژےٚ تہٕ مےٚ ووٚنُکھ، ژٕ چھُکھ کھۄڈٕ۔ بہٕ چھُس، تَتھ پٮ۪ٹھ چھُ اَسہِ فخرٕے ٲسۍتھٕے، مگر یہِ محبت ترٛاوو نہٕ یَلہٕ کِہیٖنۍ۔ عمارِ ذہنی اوس نفرا اکھ۔ عمارِ ذہنی۔ عمارِ ذہنی۔ یہِ اوس امام جعفر صادق علیہ الصلوۃ والسلام کِس زمانس منٛز۔ یہِ اوس نامور شیعہ، نامنیٹ یِوان ماننہٕ، او پھلٲنۍ ہا، یا کانٛہہ یِوان دوٗرے اَتھِ۔ چھا صحیح کَتھ؟ دوٗرِ یِوان اَتھِ۔ أڑۍ ٲسۍ آسان گُم سُمٕے، گُم، یِم نہٕ سارنٕے ٲسۍ اَتھِ یِوان کینٛہہ۔ أڑۍ چھِ یِوان دوٗرے اَتھِ، پھلٲنۍ گوٚو۔ یہِ اوس پیور کھۄڈ یِوان ماننہٕ۔ پتہٕ گٔے اَتھ زمانس منٛز لڑٲے دۄن درٮ۪ن، یہِ اوس گواہ تتھ لڑایہِ۔ بنی العباسن ہُنٛد قٲضی اوس، تِہُنٛدُے چیف جسٹس تہِ اوس۔ ییٚلہِ تٔمِس نِش فٲصلہٕ لوٚگ، دوٚپُکھ، "اَسہِ حظ چھُ گواہ اکھ موٗجوٗد، أنِوُن سا، اگر مُسلمان چھُ، أنِوُن۔ یہِ دِیہِ گوٲہی۔" دوٚپُس، "أکہِ اہن حظ چھُ۔" اوٚنُکھ یہِ برونٛہہ کُن، چیف جسٹس پیٚیہِ نظر، دوٚپُس، "ژٕ ما چھُکھ سُہ عمارِ ذہنی؟" دوٚپُس، "اہن حظ، بٕے چھُس۔" دوٚپُس، "چٲنۍ گوٲہی چھَنہٕ قبوٗل ییٚتہِ نَسَن۔" دوٚپُس، "میٛٲنۍ گوٲہی کیٛازِ چھَنہٕ قبوٗل؟" "ژٕ چھُکھ نا رافضی، چٲنۍ گوٲہی چھَنہٕ قبوٗل کینٛہہ۔" یانہِ عمارن یہِ بوٗز، یہِ چھُنہٕ عمار یاسر کینٛہہ، یہِ کٔرۍزیو ذہنہٕ منٛز کٔڑۍزیو یہِ بدل۔ یانہِ عمارن یہِ بوٗز، اوٚش ووٚتھُس دَدرایہِ۔ ہاں، یہِ کیٛاہ ووٚنتھم؟ أمِس آو اسنہٕ ہنا، دوٚپُس، "اچھا، یہِ لوٚگ یہِ نٮ۪ستر، لوٚگ یہِ، رٲفض بوٗزُم لوٚگ یہِ نٮ۪ستر۔" دوٚپُس، "نہ، نٮ۪ستر لوٚگُم نہٕ۔ اکھ چھُس ودان پننِس پانس، بیٚیہِ چھُس ودان چٲنِس پانس۔ چٲنِس پانس چھُس اَوٕ مۄکھ ودان، ژےٚ چھے نہٕ پَیی اَمہِ لفظُک مطلب کیٛاہ گوٚو۔ تہٕ بیٚیہِ چھُس پننِس پانس اَوٕ مۄکھ ودان، ژےٚ دیُتُتھ مےٚ تھوٚد لقب، بہٕ چھُسٕے نہٕ اَتھ لایق۔" ژےٚ پتہ رافض کُس اوس؟ سُہ اوس ابو ذر غفاری۔ کتہِ سُہ تہٕ کتہِ بہٕ؟ ژےٚ پتہ رافض کُس اوس؟ سُہ اوس عمار یاسر۔ ژےٚ پتہ رافض کُس اوس؟ مقدادِ۔ ژےٚ پتہ رافض کُس اوس؟ سلمانہِ۔ ژےٚ پتہ رافض کُس اوس؟ مالکہِ۔ ژےٚ پتہ رافض کُس اوس؟ ابو اسود دؤلی۔ ژےٚ ووٚنُتھ مےٚ تیُتھ ناو، بہٕ چھُس نہٕ تِہٕنٛز گرد تہِ کِہیٖنۍ۔ ژےٚ پتہ رافض کم ٲسۍ؟ گۄڈٕنیُک خطاب دیُت رافضیتُک فرعونن حضرت موسیٰ سٕنٛزِ جمٲژ۔ یِمو کوٚر رفض، یِم کٔڑوُکھ، یِم تہِ بٲطلس انکار کرن، تِم چھِ رافضی۔ ژےٚ تہٕ مےٚ چھُ فخر، اَسہِ چھُنہٕ مونمُت بٲطل۔ بعد از رسول علی سٕنٛدِ ورٲے مونُے نہٕ اَسہِ زانٛہہ کانٛہہ۔ اَسہِ مونُے نہٕ زانٛہہ کانٛہہ۔ یہِ اوس سانہِ خٲطرٕ فخر اکھ۔ کیٛازِ سۄ ٲس نہ اَکٕے کاپی۔ اگر دوٚیِم تٔمۍ سٕے ہیوٗ کانٛہہ آسہِ ہا، تیٚلہِ مانہون۔ اوسُے نہٕ۔ أسۍ کَتہِ مانہون؟ اوسُے نہٕ۔ تٔمِس ہیوٗ اوس نہٕ کٕہٕنۍ۔